24/7 منٛز خٲر مقدم. أسۍ چھِ وٕنکیٚنَس لانکر گُنٛڈ بنڈپور کِس أکِس علاقس منٛز. گامرو علاقہٕ چھُ یہِ علاقہٕ. یتھ جایہِ أسۍ کھڑا چھِ یہِ چھُ اکھ دارالعلوم بنومُت. أمِکۍ چھِ وُنہِ صرف سنگ بُنیادٕے یٲژ ترٲمٕژ. بہٕ چھُس پنٕنِس کیمرامینس ونان ژٕ ہاو سایڈن کہِ یِم سبٕز حجابن منٛز سانہِ یِم بچی چھِ کھڑا. وارٕ وُچھزیو وٕچھن والیو مُسلمانو, وارٕ وُچھزیو, یِم چھِ تِم کورِ یِم ڈِفرنٹ ڈِسٹرکو پٮ۪ٹھ چھِ آمژٕ, چاہے ورمُل چھُ, چاہے سون بنڈپوٗر چھُ, چاہے سوپر چھِ. ہر اکہِ ڈِسٹرک پٮ۪ٹھ چھِ یِم سانہِ کورِ آمژٕ تہٕ ییٚتہِ چھِ یِم اسلٲمی دیٖنی تعلیٖم حٲصِل کران. مگر ییٚلہِ اَسہِ یِہٕنٛز حالت وٕچھ, حالت کیاہ مطلب کہِ یِم چھِ أکِس پرٛایویٹ دُپوٗرِس مکانس منٛز, ژتجی بچی چھِ یِم. وارٕ وُچھزیو, کیازِ آز چھِ مسیامُک گۄڈنیُک دۄہ. وارٕ وُچھزیو یِتھ پٲٹھۍ أسۍ پنٕنہِ کورِ چھِ, تِمے کورِ تھٲیِو نظرِ تل, تِمے کورِ چھِ یِم کورِ یِم مےٚ دٔچھِنۍ تہٕ کھووٕرۍ کھڑا چھِ. وارٕ وُچھزیو تُہۍ, بہٕ کرٕ کینٛژن بچن سۭتۍ کتھ, کیازِ مسلمان سۭتۍ کتھ. گۄڈٕ ونہٕ بہٕ پنٕنٮ۪ن تمام اُمتہِ مسلمس اکہِ پھِرِ وٕچھو وارٕ. یہِ چھِ امیُک ٹیگ, یعنی کہِ یہِ چھُ امیُک بورڈ. یہِ بورڈ وٕچھو وارٕ, اتھ پٮ۪ٹھ چھِ اٮ۪کاوُنٛٹ نمبر. یہِ تہِ چھِ امے دارالعلوٗمُک, اتھ تہِ چھِ اکھ سٲنۍ بیٚنہِ چلاوان. تِمن سۭتۍ تہِ کرو أسۍ کتھ, مگر گۄڈٕ کرو أسۍ یِمن کورٮ۪ن سۭتۍ کتھ, یِم کورِ ییٚتہِ زیر تعلیٖم چھِ تہٕ یتھ کٲشِر پٲٹھۍ یتھ أسۍ پلن چھِ ونان, بیٚڈ چھِ ونان, اتھ بیٚڈس پٮ۪ٹھ چھِ یِم میانہِ بیٚنہِ کھڑا. یِمن سۭتۍ کرو أسۍ کتھ, پتہٕ کس کیاہ آسہِ پنُن لول محبت سُہ بَرِ یتھ پانے. پران تہٕ یتھ دارالعلوٗمس ناو کیاہ چھُ؟ بہٕ چھَس پران لانکر گُنٛڈ بانڈی پوراہس منٛز دِل بنات المومنین. أسۍ چھِ ییٚتہِ زیر تعلیٖم ژتجی کورِ حظ أسۍ پران ییٚتہِ وٕنکیٚنس. اَسہِ چھِ واریاہ سختی یَتھ وٕنکیٚنس بَناوو أسۍ مان ژٕ, وٕنکیٚنس چھِ اَسہِ واریاہ سختی تَتھ مکانس منٛز. باتھروٗم تٔنگی چھِ, یِتھے کٔنۍ چھِ رَنان, دانس پٮ۪ٹھ چھِ رَنان, باقین چیٖزن پٮ۪ٹھ چھِ رَنان. أسۍ چھِ وَنان یَتھ کٔرِن سٲنۍ بٲے بیٚنہِ کٔرِن یَتھ بھرپوٗر مدد. اگر نہٕ یِم بھرپوٗر ہٮ۪کن مدد کٔرِتھ کِہیٖنۍ تہٕ یِم واتناون, یِم کرن یِم چینل سبسکرایب کہِ باقٕے وٕچھن یہِ سون ویٖڈیو تہٕ تِم ہٮ۪کن اَسہِ مدد کٔرِتھ. بَس علمِ کَران وٕنکیٚنَس, اَسہِ گٔے 3 ؤری تہٕ یہِ چھِ اَسہِ لاسٹ ؤری ییٚتہِ تہٕ اَمہِ پَتہٕ گژھو فراغ. تہٕ کَتہِ چھُو تُہۍ پَران یَتھ دارالعلوٗمَس, کیٛاہ چھُ ناو تہٕ کیٛاہ چھُو تُہۍ پنٛنہِ اُمتہِ مُسلِمَس وَنُن یَژھان؟ بہٕ حظ چھَس پَران لانکر گُنٛڈ بانڈی پورہ, یَتھ مدرسَس چھُ ناو لِل بنات المومنین, یُس لانکر گُنٛڈ بانڈی پوراہَس منٛز چھُ. کیٛاہ چھُو پَنٕنٮ۪ن مُسلمان بایَن وَنُن یَژھان؟ بہٕ چھَس یَژھان پنٛنٮ۪ن مُسلمان بایَن یِہوٚے گُزٲرِش کٔرِتھ کہِ تِم کَرَن یَتھ مدرسَس بھرپوٗر مَدَد. ییٚمہِ رنٛگ تِم ہٮ۪کَن مَدَد کٔرِتھ تَمہِ رنٛگ کَرَن. کانٛہہ ہیٚکہِ 10 رۄپیہِ 20 رۄپیہِ ییٚمہِ جِنسی اعتبار ہیٚکہِ مَدَد کٔرِتھ. ناظرین, أسۍ کَرو بیٚیہِ تہِ سانہِ کورِ چھِ, یِمَن سۭتۍ تہِ کَرو أسۍ کَتھ. زانو کیٛازِ وقت چھُنہٕ ہیوٗ روزان کیٚنٛہہ, آز چھِ سختی, پَگاہ روزِ نہٕ یہِ سختی کِہیٖنۍ. وَنسا گوٚبُر, میون ناو کیٛاہ چھُ ژےٚ؟ مےٚ چھُ ناو آسہِ. أسۍ چھِ پَران دارالعلوٗم لِل بنات المومنین. اچھا, کیٛاہ چھُو تُہۍ پنٕنٮ۪ن اُمتہِ مُسلِمَس وَنُن یَژھان؟ أسۍ چھِ یَژھان یِہُے وَنُن کیٛازِکہِ یِم سٲنۍ مُسلمان بٲے چھِ, یِم کَرَن اَسہِ یَتھ بھرپوٗر یَتھ مَدرَس خٲطرٕ مَدَد. شُکریہ. بیٚیہِ تہِ کَرو أسۍ یِم ژٕ. بہٕ چھَس یَژھان اَسہِ گٔژھ مَدَس خٲطرٕ مَدَد کَرٕنۍ. اَسہِ چھِ یہِ مَدَد, اَسہِ گٔژھ, اَسہِ چھِ تَتہِ واریاہ سختی, اَسہِ چھِ تَتہِ واریاہ ژَتجی کورِ چھِنہٕ اَسہِ واتان توتہِ کیٚنٛہہ. أتھۍ أپیٖل کَران, اَسہِ گژھِ بَدَل مَدرَس بَنُن, اَسہِ چھِنہٕ تَتہِ واتان ژَتجی کورِ کیٚنٛہہ. شِرِش کَرَن والٮ۪ن تِمَن مُسلمانَن چھِ أسۍ گُزٲرِش کَران, گُلۍ زٕ گٔنٛڈِتھ چھِ أسۍ یِمَن گُزٲرِش کَران کہِ جِنسی یا کانٛہہ ترٛایہِ کَنہِ گٲڑۍ, کانٛہہ ترٛایہِ سیرِ گٲڑۍ, کانٛہہ دی لٔکٕر دارٮ۪ن خٲطرٕ, کانٛہہ دی ٹیٖن, کانٛہہ دی یِم کِلۍ اَتھ پَشَس لَگَن یا یِم سیرِ لَگَن یا سیٖمَٹھ لَگہِ یا سیٚکھ لَگہِ, کُنہِ تہِ طٔریٖقہٕ کٔرِو یِم مَدرَس سِٹینٛڈ. کیٛازِ یہِ چھِ ٲخرَت خٲطرٕ, یہِ چھِنہٕ اَسہِ أزکہِ خٲطرٕ کیٚنٛہہ, یہِ چھُنہٕ لوٗکَن ہٕنٛدۍ ہاونہٕ خٲطرٕ اَسہِ کیٚنٛہہ, یہِ چھِ صرف یہِ دیٖن برونٛہہ پَکناونہٕ خٲطرٕ. تُہۍ وٕچھِو پانہٕ, کَمالٕچ کَتھ چھَکھ یہِ کہِ ژَتجی کورِ چھِ پَران ییٚتہِ. یہِ ژَتجِہَن کورٮ۪ن ہُنٛد پَرناوُن, تُہۍ وٕچھِو یہِ چھُنہٕ غلط کِہیٖنۍ, یہِ چھِ بِلکُل ویرِفاے کیس. تُہۍ دِیِو نظر مےٚ دٔچھِنۍ, مےٚ کھووٕرۍ, وٕچھِو تُہۍ سانہِ یِم کورِ یِم سبٕز حِجابَس منٛز ؤلِتھ چھِ, یِمَن کورٮ۪ن کٔرِو تُہۍ مَدَد. اَسہِ کَرِ ٲخرَتَس منٛز خۄدا تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم مَدَد. تہٕ بہٕ چھُس اَکہِ پھِرِ بیٚیہِ گُلۍ زٕ گٔنٛڈِتھ کَران اُمتہِ مُسلِماہَس گُزٲرِش, أپیٖل کہِ جلد اَز جلد کٔرِو یِمَن مَدَد. آز چھِ تِم دۄہ چَلان یِمو دۄہَن منٛز صرف رحمت چھِ نٲزِل کَران باری تعالیٰ. کٔرِو أتھۍ رحمتَس اُمیدوارٕے, بٔنِو آز, دِیِو پنٛنٮ۪ن مُمتَن ہُنٛد صدقہٕ زکات, تِہِنٛدۍ نٲے دِیِو یِمَن کورٮ۪ن,
أسۍ تہِ بَناوو یِم یِمَن سۭتۍ روزو أسۍ تہِ یِمَن نیک ثوابَن روزو أسۍ یِمَن شریٖک تہٕ بٔنِو یِیِو برونٛہہ کُن تہٕ کٔرِو مَدَد. أسۍ دِمو کیپشَنَس منٛز یِہوٚے اٮ۪کاوُنٛٹ نمبر, یِہُنٛدُے اٮ۪کاوُنٛٹ نمبر, تہٕ بیٚیہِ تہِ کٲنٛسہِ تہِ مُسلمانَس آسہِ فون کَرُن یِہِنٛدی فون نمبر چھِ لٔگِتھ, یِمَن پٮ۪ٹھ کَرَن کَنٹیکٹ. تہٕ بیٚیہِ تہِ ما آسہِ کٲنٛسہِ خُفیہ طریٖقہٕ, أڑۍ چھِ تِتھۍ اِنسان تہِ آسان خُفیہ طٔریٖقَس منٛز ترٛاوان تِم یِمَن اٮ۪کاوُنٛٹَن یا کانٛہہ دی سیرِ گٲڑۍ سیٖمَٹھ گٲڑۍ, تہٕ یِیِو برونٛہہ کُن تہٕ بٔنِو اُمیدوار. تُہۍ روٗزِو ویلی 24/7 وٕچھان, اَسہِ تہِ کٔرِو دُعاہَن منٛز, تھٲیِو اَسہِ تہِ شٲمِل, تُہۍ تہِ روٗزِو خۄدایَس حوال. خۄدا حافِظ.